میانہِ بُجیا چٲنۍ تٔمۍ ساتَن میون آر تہِ کِہیٖنۍ ییٚمہِ ساتَن بہٕ ژےٚ قتل سٕنٛدِس کٔرِتھ کیٛاہ ییٖژاہ گۄبیا وٕنہِ کشمیٖر کٮ۪ن مالٮ۪ن پنٛنہِ کورِ وۄنۍ چھِ تِمَن ژھٕنان بیرٔمی سان قتل کٔرِتھ میانہِ مالیا چٲنۍ نہ ترس تہِ مےٚ پٮ۪ٹھ تٔمۍ ساتَن ییٚمہِ ساتَن مےٚ ہوٚر ژےٚ چوٗرُت اقبالا وۄتھ یہِ ڈوٹھ اَتھ زِنٛدٕ پانَس کیازِ کٔر تہٕ نہٕ پَنٕنۍ موسوٗم کوٗر قتل خبر خبر یہِ ما گژھی پگہہ روزِ معاشرَس منٛز کھڑا دٔپی میانہِ پاپا ہے میانہِ مالیا بہٕ کیازِ مٔرتھَس مےٚ کیازِ کوٚرُتھ سرتن پانے جُدا دٔپی ہے میٲنۍ خاب ٲسۍ نہ کِہینۍ بہٕ آیسا امی موٗجوٗب دُنیاہَس منٛز ہرگاہ کوٗر چھِ میلان قٕسمت والٮ۪ن ژےٚ مٲرتھن پَنٕنۍ کوٗر اَتھ پاپا پاپا ممی ممی یُس پاپ چھُنے دَپے بہٕ دِمے ڈالے بیٚیہِ پانے دُکان پٮ۪ٹھ کیٚنٛہہ أمۍ کوٚر مےٚ اَڈٕ وَتے مٲرنَس أمِس ہٮ۪مہٕ بہٕ پگہہ روزِ معاشرَس منٛز حِساب ژےٚ کیازِ مٲرتھَس بہٕ آیس اَتھ دُنیاہَس منٛز اَمے موٗجوٗب میٲنۍ خاب ٲسۍ نہ کِہینۍ سارنٕے ٲسۍ نہ پَنٕنۍ مٲر رَچھان ژٕ مہ رٔچھتَس بہٕ مٲرتھَس بہٕ پاپا تِمن لوٚگُے تمہِ ساتَن یِمن اَتھن ییٚمہِ ساتَن مےٚ ژےٚ ہٹ چیٖر کوٚرُتھ ییٚمہِ ساتہٕ بہٕ مٲرتھَس یِمن رٔچھتَس بہٕ تِم مٲرتھَس بہٕ بے خۄدایَس حوال بِہِو خۄدایَس حوال ممی ممی بیوی میٲنۍ کوٗری مےٚ کٔرمَکھ ژٕ اَمہِ موٗجوٗب قتل کیازِ کہِ مےٚ دَپے گۄڈٕ بہٕ مارٕ پَنُن پان کیازِ کہِ أسۍ ٲسۍ دۄنوَے لاگان بٲژ پرٛٮ۪تھ دۄہ لَڑٲے کیازِ کہِ مےٚ آو جانہِ مَنَس کُن مےٚ کوٚر پَوَے چون قتل اسی لیے دُنہیٖکٮ۪ن لُکَن چھُس بہٕ وَنان بہٕ کوٚر مےٚ قتل مگر پانہٕ ؤنۍ بٲژ چھِس وٕنکیٚنَس لَڑٲے جگڑٕ لاگان یہِ مَتہٕ تھٲیتو پانہٕ ؤنۍ کیازِ کہِ اَمہِ برونٛہہ کَرے قٲتِل شبیٖرَن اکھ قتل اگر تٔمِس مِلے ہرگاہ مےٚ روزِ ہے پَننہِ جایہِ وہم مےٚ روزِ ہے پَننہِ جایہِ دَباو بہٕ کَرٕ ہا نہٕ وٕنکیٚس قتل بِہِو اَکہِ دۄہ لَگی ژےٚ سَزا ژےٚ لَگی سَزا ژےٚ لَگی سَزا